تۄہہِ آسہِ نہٕ مسلہٕ بوٗزمُت ساروٕے کینٛہہ۔ شریعتُک مسلہٕ اکھ چھُ، ییٚلہِ سجدٕ ترٲیِو، کھۄرچہِ سارے اونٛگجہِ ٲسۍزیو دباوان۔ یہِ چھُ پٔتۍ کِنۍ یِم دۄشوے کھۄر آسن، دَہوے اونٛگجہِ گژھن دباوٕنۍ۔ اکھ چھِ کم از کم فرض، ترٛےٚ چھِ کم از کم وٲجِب، تہٕ دَہوے اونٛگجہِ مُکمل دباونہِ سجدس منٛز چھِ سُنتس منٛز یِوان۔ ییٚلہِ أسۍ سُنت پالو، گوٚو سُنت تہِ گوٚو ادا، وٲجِب تہِ گوٚو ادا، فرض تہِ گوٚو ادا۔ ییٚلہِ سجدٕ کٔرِو، کم از کم چھِ اکھ اونٛگٕج دباوٕنۍ وٲجِب فرض، دۄشوٕنی کھۄرن ہٕنٛز زورٕ سان۔ أڑۍ چھِ سجدٕ کران، تِمن چھُ کھۄر آسان ہیوٚر کُنُے، ہواہَس منٛز۔ یہِ کوٚر مےٚ مسلہٕ بیان، کینٛژن آسہِ ہا نہٕ پتہ، یِم تھاون دٮ۪ماغس منٛز۔ مسلہٕ وننہِ چھُس نہٕ بہٕ آمُت کینٛہہ، بہٕ چھُس نبی سٕنٛدٮ۪ن طریٖقن ہٕنٛز حکمت وننہِ آمُت۔ سبحان اللہ، بے شک۔ کیٛاہ فرمو؟ ییٚلہِ سجدٕ ترٲیِو، دَہوے اونٛگجہِ دبٲیِو زورٕ سان زٔمیٖنَس۔ ہوٚتہِ کیٛاہ وَننہٕ؟ سجدٕ کٔرِو۔ ییٚلہِ سجدٕ اِنسان کَرِ، ییٚتہِ آو وَننہٕ، یِم اَتھٕ ترٲیِو، اَتھٕ۔ یِم ترٲیِو زٔمیٖنَس پٮ۪ٹھ۔ وارٕ بوٗزِو، یِم ترٲیِو زٔمیٖنَس پٮ۪ٹھ۔ اَمہِ سۭتۍ لَگیو دباو۔ کھۄرٕ تہِ دِیِو دباو۔ یِمن سارنٕے رگن، نٲرن، نسن چھُ کنیکشن کتہِ؟ کلس منٛز۔ اور ہوٚتہِ ییٚلہِ تُہۍ سجدس منٛز گٔیوٕ، نٲرن تہِ گوٚو دگہٕ، دسہٕ۔ جو لوگ اس طریقے سے نماز پڑھنا شروع کریں گے، ان کو ورزش کرنے کی کبھی ضرورت ہی نہیں پڑے گی۔ بے شک، بے شک، بے شک، سبحان۔ ان کو ورزش کرنے کی کبھی ضرورت نہیں پڑے گی۔ ضرورت ہی نہیں پڑے گی۔ جم سینٹر جانے کی ضرورت ہی نہیں ہے، وہاں ٹائم ضائع کرنے کی ضرورت ہی نہیں ہے۔ اس طریقے سے لمبے سجدے کرو، ایک تو جسمانی قوت بھی سلامت رہے گی اور خون دماغ کی طرف دورہ کرے گا۔ سجدے کرو گے، دماغ سلامت بھی رہے گا اور قوت حافظہ بھی بڑھتا جائے گا۔